پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ فاشسٹ نریندر مودی تہٕ بی جے پی چھِ بھارتس ہندو راشٹرس منٛز تبدیل کرنہٕ خٲطرٕ مسلم دشمن پالیسی پٮ۪ٹھ تیزی سان کٲم کران۔ بھارتس اندر مسلمانن ہٕنٛزٕ تٲریٖخی جایہِ، مساجد تہٕ زیارتن ہٕنٛدۍ ناو تامتھ چھِ تبدیل یِوان کرنہٕ یا چھِ تِم ملیا میٹ سپدان۔ تٲریٖخی بابری مسجد ہٕنٛدِ شہادتہٕ پتہٕ یوکُن چھِ أسۍ وٕچھان کہِ مسلسل چھِ بی جے پی، انتہا پسند ہندو، آر ایس ایس، بجرنگ دل تہٕ دوٚیمہِ ہندوتوا مسلم دشمن جمٲژٕ آر ایس ایس کِس بھارتس ہندو راشٹر بناونہٕ کِس منصوبس پٮ۪ٹھ تیزی سان کاربند۔ تٲریٖخی بابری مسجد ہٕنٛدِ جایہِ ناجٲیز رام مندرُک افتتاح کرنہٕ پتہٕ آو حال حالٕے وارانسی ہٕنٛدِ گیان واپی مسجدِ قبضہٕ کرنہٕ خٲطرٕ یہِ مندرس منٛز تبدیل کرنہٕ خٲطرٕ پالیسی منٛز تیزی اننہٕ، یتھ منٛز زن باضٲبطہٕ سرکٲرۍ سطرس پٮ۪ٹھ حکوٗمتُک موقف تہِ برونٛٹھ کُن آو کہِ اتٮ۪تھ چھِ مندر بناوُن، بلکہِ باخبر ذرایعن ہُنٛد ونُن چھُ کہِ اتھ جایہِ چھُ وۄنۍ باضٲبطہٕ پوٗجا پاٹھ شروع آمُت کرنہٕ، ییٚلہِ زن سٲنۍ بوزن وٲلۍ چھِ زانان کہِ یوٗ پی ہٕنٛدِس الہ آباد، ییٚمیُک ناو پراگ راجس منٛز بدلاونہٕ اوس آمُت، وۄنۍ چھُ تتہِ، یُس زن تٲریٖخی شاہی مسجد چھِ، سڑک کھُلہٕ کرنہٕ کِس بہانس تحت یہِ پٔتمیو دۄہو یہِ مسجد تہِ شہید یِوان کرنہٕ۔ ہندو راشٹر کِس جنوٗنس منٛز چھُ نریندر مودیَس اوٚن پیوٚمُت تہٕ یِہوٚے وجہ چھُ کہِ مُسلمانن خلاف چھُ وۄنۍ کُنہِ تہِ قٕسمٕچ کاروٲیی کران، یتھ منٛز زن بھارتی عدلیہ، خاص طور سپریم کورٹ تہِ تس ڈکھ تہٕ مدد کران چھُ۔ ضرورت چھِ امہِ کتھِ ہٕنٛز کہِ انسٲنی حقوٗقن ہٕنٛدۍ عالمی ادارٕ یِن برونٛٹھ کُن، بھارتس منٛز مُسلمانن بچاونہٕ خٲطرٕ، تِہُنٛد تشخص محفوٗظ کرنہٕ خٲطرٕ کرن نریندر مودی سٕنٛدٮ۪ن فاشسٹ اقداماتن روٚٹ کرنہٕ کِس سلسلس منٛز پننہِ ذمہٕ دٲری پوٗرٕ۔ نتہٕ چھِ اکٕے کتھ کہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ عوامٕکۍ پٲٹھۍ چھُ بھارتی مُسلمانن پنٕنۍ شناخت تہٕ پنُن تشخص بچاونہٕ خٲطرٕ نریندر مودی سٕنٛدِس اتھ مسلم دشمن ایجنڈس خلاف جہادٕچ علم بُلند کرٕنۍ۔ تہٕ امہِ پتہٕ چھُنہٕ تِمن نِش بیٚیہِ کانٛہہ وتھ۔ اوے پزِ عالمی برادری، خاص طور انسٲنی حقوٗق کٮ۪ن ادارن برونٛٹھ کُن یِتھ تہٕ بھارتی مُسلمانن ہُنٛد تشخص، تِہنٛز شناخت تہٕ تِہنٛدۍ مذہبی مقامات بچاونہٕ خٲطرٕ پننہِ ذمہٕ دٲری پوٗرٕ کرنہِ۔